اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 11/5، کلاس چھِ 8th، subject چھُ کشمیٖری، ٹاپِک چھُ نستہِ پھۄپھٕج۔ یہِ کیٛاہ مطلب گوٚو نستہِ پھۄپھٕج کیٛاہ گوٚو؟ أکِس یہِ نستہِ ہُنٛد بُتھ آسان چھُ، اَکہِ نستہِ پیوٚت آسان چھُ، اَتھ چھِ وَنان کٲشِر پٲٹھۍ نستہِ پھۄپھٕج۔ سبق پرنہٕ برٛونٛہہ وٕچھو أسۍ کینٛہہ مُشکِل لفظن ہُنٛد معنی۔ گۄڈٕنیُکُے لفظ چھُ قٲفِل، یعنی کہِ اجے مٮ۪نٛگہِ ٹوپۍ تھاوَن وول۔ کٲنٛسہِ نفرَس چھُ وَنان، "وَلہٕ کھےٚ بَتہٕ۔" ژےٚ چھُ آسان سُہ فاقے، مگر پننہِ قٲفہٕ موٗجوٗب دَپان، "نہ، نہ، مےٚ چھُ کھیوٚمُت، مےٚ چھُ کھیوٚمُت۔" حٲل، حٲل مطلب گوٚو عادت۔ کانٛہہ کٲم کرنُک عادت، سُلہِ وۄتھنُک عادت، ژیٖرۍ شۄنٛگنُک عادت، ٹی وی وٕچھنُک عادت، کُنہِ کامہِ ہُنٛد عادت، سُے مطلب گوٚو حٲل۔ بیٛاکھ گوٚو بیٚہہ وال۔ بیٚہہ وال مطلب گوٚو کایُل، یعنی کہِ یُس نہٕ کٲم کرن وول آسہِ کینٛہہ، یُس أکسٕے جایہِ آسہِ بیٚہوان۔ ژکھ، ژکھ مطلب گوٚو شرارت کھسُن۔ کٲنٛسہِ اِنسانس شرارت کھسان، یعنی کہِ غصہٕ یُن، تتھ چھِ وَنان ژکھ۔ یِم ٲسۍ بارٕنۍ جورا۔ دَپان یِم ٲسۍ بٲے بارٕنۍ زٕ۔ یِم ٲسۍ بٲے بارٕنۍ زٕ۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ دَپان أکِس اوس ناو حبہٕ تہٕ بیٚیِس اوس ناو نبہٕ۔ أکِس بٲیِس اوس ناو حبہٕ تہٕ بیٚیِس بٲیِس اوس ناو نبہٕ۔ نبہٕ اوس سیوٚد ہوٚل تہٕ قٲفِل۔ دَپان یُس یہِ نبہٕ اوس، دَپان اکھ اوس یہِ سیوٚد، بیٚیہِ اوس یہِ قٲفِل۔ یعنی کہِ اکھ اوس یہِ بیٚہہ وال تہِ، بیٚیہِ اوس یہِ قٲفِل تہِ۔ سُہ اوس اجے مٮ۪نٛگہِ ٹوپۍ تھاوان، یعنی کہِ سُہ اوس تھاوان ٹوپۍ أکِس سایڈٕ کلس، اوس پکان وتہِ ایٚکٹِنٛگی کران کران۔ حبہٕ اوس زہریٖک تہٕ جکھن وول۔ یُس أمۍ سُنٛد بیٛاکھ بوے اوس، یَس ناو اوس حبہٕ، سُہ اوس محنت کش اِنسان، سُہ اوس محنتی، سُہ اوس نہٕ بیٚہہ وول کینٛہہ۔ گرس منٛز اوسُکھ دۄہے دنٛدٕ وۄزُن آسان۔ دَپان یِمن اوس گرِ بٲے بارنٮ۪ن دۄن دۄہے نیاے آسان۔ دنٛدٕ وۄزُن گوٚو نیاے آسُن۔ یِمن اوس بٲے بارنٮ۪ن گرِ دۄہے نیاے آسان۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھ مانان۔ دَپان نبہٕ اوس نہٕ حبس نہ کانٛہہ کتھ مانان تہٕ نہ کانٛہہ کٲمٕے مانان۔ ادٕ کیٛاہ، سُہ اوس صرف آسان پھیران تہٕ بیٚیہِ اوس کھٮ۪وان چٮ۪وان تہٕ بیٚیہِ اوس اورٕ یِیہِ تہٕ گرِ گژھِ ہے تیار آسُن۔ ٲخٕر پیوکھ بیوٚن بیوٚن نیرُن۔ دَپان ییٚلہِ یِمن بٲے بارٮ۪ن دۄہے نیاے آسان اوس، دَپان وقت ووت تہٕ ٲخٕر کار پیوٚو یِمن بٲے بارٮ۪ن بیوٚن بیوٚن نیرُن، یعنی کہِ یِمن پیوٚو الگ الگ روزُن۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرِ کرنہِ۔ دَپان یُس حبہٕ اوس، یُس محنت کش اوس، دَپان یہِ لوٚگ جان تہٕ زبر پٲٹھۍ گرٕ کرنہِ۔ اما پوٚز نبس وول شخصن نال۔ دَپان یُس أمۍ سُنٛد بیٛاکھ بوے اوس نبہٕ، یُس اجے مٮ۪نٛگہِ ٹوپۍ تھاوان اوس، دَپان أمِس وول شِکسہِ نال، أمِس چھُنہٕ بنان وۄنۍ کھٮ۪نَس خٲطرٕ تہِ کِہیٖنۍ تہٕ نٲلۍ آسنٕچ چھَنہٕ کَتھٕے کانٛہہ، أمِس پَزِ زوٚو۔ ییٚلہِ وۄٹھن متن سُمبن انتہٕ بیٖٹھس تہٕ گوٚو أکِس خۄجس نِش۔ دَپان ییٚلہِ أمِس وۄٹھٕ خۄشک گٔے، دَپان ییٚلہِ أمِس سورُے کینٛہہ مۄکلیو، دَپان أمِس روٗد نہٕ کینٛہہ، بٲیِس ہے وَنہِ ہے تہٕ وَنہِ کیٛاہ؟ ییٚلہِ أمِس وۄنۍ زیادَے چاڑ آو تہٕ ووٚتھ تہٕ گوٚو أکِس خۄجس نِش۔ خۄجہِ مطلب گوٚو یُس أمیٖر مۄہنیو آسہِ۔ دوٚپنَس، "خۄجہِ صٲب، شوٹھ رَٹتن طلبس۔" دوٚپنَس، "خۄجہِ صٲب، اگر ژٕ مانکھ، مےٚ رٹہاکھ طلبس پٮ۪ٹھ، یعنی کہِ مےٚ رٹہاکھ رٮ۪تہٕ پٲٹھۍ۔ مٔزوٗرِ۔ خدمتا کرہے، بہٕ کرہے جان خدمت۔ خۄجن دوٚپُس، مےٚ چھُ مۄہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ مۄہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔ خۄجن ووٚن نبس واپس۔ دوٚپنس، مےٚ چھُ مۄہنیوٗ ضروٗرت، اتھ چھُنہٕ کانٛہہ شکٕے، مگر مےٚ گژھِ سُہ نفر آسُن، ییٚمِس نہٕ شرارت کھسہِ زٕہٕنۍ۔ ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، تَمہِ ساتہٕ ژٹس بہٕ نس۔ یُس مۄہنیوٗ بہٕ گرِ رٹن، اگر تٔمِس کُنہِ وقتہٕ میانہِ کتھِ پٮ۪ٹھ شرارت کھوٚت، تَمی وقتہٕ ژٹہٕ بہٕ تٔمِس نس، یہِ چھُ میون شرط۔ نبن دوٚپُس، مےٚ حض چھُ یہِ شرط منظوٗر۔ خۄجہِ صٲب، یہِ ژٕ ونان چھُکھ شرط، مےٚ حض چھُ چون شرط تالہِ پٮ۪ٹھ منظوٗر۔ خۄجن کوٚرُس طلب مُقرر۔ خۄجن کٔر أمِس طلب مُقرر، یعنی کہِ أمۍ کوٚر أمِس معاوضہٕ مُقرر، کوتاہ دی أمِس یہِ رٮ۪تس۔ تہٕ بیوٗٹھ نبہٕ مۄہنی گرٕ کرنہِ۔ دپان بیوٗٹھ، ییٚلہِ وۄنۍ تنخواہ مُقرر گوٚو، تہٕ نبہٕ بیوٗٹھ خۄجہِ صٲبنہِ گرِ مۄہنی کِنۍ۔ بس، وٕنکیٚنَس گوٚو یُتُے۔